أسۍ چھِ کشمیٖر گورمینٹ آٹس ایمپورم پٮ۪ٹھ، اور اوٚنُکھ مینیجِنٛگ ڈایریکٹر، تٔمۍ کٔر اَسہِ واریاہ پریشان، صرف یَنہٕ پٮ۪ٹھ یہِ آو أمۍ کٔر اَکٲے پروگرٮ۪س اَتہِ، صرف کَرٕنۍ ٹرانسفر، بیٚیہِ کوٚرُن نہٕ کِہینۍ نہٕ. یہِ چھُ دِوان پٕنٛژٕہَن نَفرَن، بیٚیہِ چھُ نِوان پانَس پرٛٮ۪تھ رٮ۪تہٕ تَنخواہ. یِم زَن مُلٲزِم یِمن زَن بِچارٮ۪ن خانٛدار چھِنہٕ، یِمن نہٕ گرَس منٛز کانٛہہ سورسٕے چھِ، یِم خۄدکٔشی پٮ۪ٹھ وٲتۍ، یِمن بانہٕ پیٚیہِ کٕنٕنۍ، عیالَس چھِ، تِمن بینٛک لون چھُ، یہِ چھُ وَنان تِمن زیٖنِو. بیٚیہِ تھاوٕنۍ أکِس أکِس برانچَس منٛز 20 نَفر، یِم زَن ہُتہِ ہیڈ آفسُک شوروٗم تَتہِ تھاوٕنۍ 6 نَفر، یِم زَن باقٕے تَتہِ تھاوُن 1 نَفر، یِم زَن نٮ۪برٕ بانہٕ تَتہِ تھاوٕنۍ 1-2 نَفر. أکِس نَفرَس ییٚتہِ چھِ اَسہِ 20 نَفر، اَسہِ گژھان رٮ۪تَس گژھان 20 لَچھ رۄپیہِ. تۄہہِ چھا وٕنکیٚس پاے ییٚتہِ کیُتھ چھُ وٕنکیٚنَس، مطلب یہِ کیاہ حالات کیاہ چھِ، اَسہِ کَتہِ گژھان 40% چھُ اَسہِ ڈِپاٹمنٹَس کُن دیُن، أسۍ کَتہِ زینو تیوٗت رَقم تہٕ أسۍ یِمو تَنخواہ. أمۍ کوٚر اَتہِ ٹرانسفر سٲری، یہِ نی پانَس تَنخواہ، دۄن برانچن بَنن 20 نَفر. لاچُک برانچ چھُ 15x15 چھُ سُہ. تُہۍ ؤنۍتو مےٚ اکھ، تَتہِ ایز پٔر کووِڈ روزان تَتہِ 20 نَفر، ییٚلہِ کَسٹمَر یِوان سُہ چھُ وَنان یِہوے کَنجَکشن ہیٚو سُہ چھُ ژَلان. أسۍ چھِ وۄنۍ گورنر صٲبَس واریاہ أپیٖل کران، مود بانہٕ اَسہِ کٔرتَن آزاد، اَسہِ دِ اَسہِ ترٛاوَن نوکری، اَسہِ دِیَن پَنٕنۍ ڈیوٗز، أسۍ ژَلو. یہِ چھُنہٕ تِتہِ دِوان، یہِ چھُ نَفرٕ ہَتھ چھُ أسۍ اَڑٮ۪ن دِوان، اَڑٮ۪ن نہٕ دِوان، اَڑٮ۪ن چھِ 8 رٮ۪تھ، اَڑٮ۪ن چھِ 10 رٮ۪تھ، اَڑٮ۪ن چھِ 14 رٮ۪تھ، اَڑٮ۪ن مےٚ چھِ 14 رٮ۪تھ، ترٛٲو نوکری، مگر وۄنۍ چھُنہٕ اَسہِ ڈیوٗز پَنٕنۍ دِوان سی بی فنٛڈ، یُس زَن مُلٲزِمَس پَنُن خوٗن چھُ آسان، ہے بہٕ کَتہِ اَنو، وَنان چھُ سۄ تہِ مُلٲزِم تَنخواہ، دَپان چھُس گژھ زٔمیٖن کُن. اگر یہِ چھُ وَنان مےٚ چھُنہٕ تَنخواہ، پانَس سُم کَتہِ چھُ أمِس نیران، تیٚلہِ کیٛاہ کَرنہِ آو یہِ اور؟ بیٚیہِ چھُنہٕ یِوان، اَگر یہِ ڈیوٗٹی دِی، یہِ چھُ وۄنۍ شامَس 5 بَجہِ، ییٚمہِ ساتہٕ مُلٲزِم چھُ آسان درٛامٕتۍ، دۄہلہِ چھُنہٕ یِوان کِہیٖنۍ نہٕ. جیمی تہِ چھُ آسان اَسہِ ووٚن، جیمہِ کٮ۪ن نَفر یَس چھُ آسان کَمَل ہٮ۪تھ شیٚنگِتھ، یہِ چھُنہٕ کٕہٕنۍ کار. أسۍ چھِ وَنان گورنر صٲبَس ییٚتہِ تھوتَن تہٕ تھوتَن کُس اَتہِ.